نمسکار مہراج چھُ تۄہہِ سارنٕے میون، پرنام چھُ تۄہہِ سارنٕے میون۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھُ ژوٗرِم ادھیاے چلان، گیان کرم سنیاس یوگ۔ وُنیُک تام پٔرۍ اَسہِ 20 شلوک، آز پَرو 21ہِم شلوک۔ ہری اوم، اوم پرماتمنے نمہ۔ نِراشیت چیت تاتما تیکتوا سرو پریگرہ شاریرم کیولم کرم کُروَن آپنوتی کلبِشم۔ اَمیُک عرض۔ تن من سدا کَژِ یِم آسن تھاوان، مٲلِک نہٕ کُنہِ کُے پانس وَنان۔ آشا رٔہِت کرم یُس روزِ کران، پاپو نِش چھُ سُے دوٗر روزان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 22ہِم شلوک۔ یدرشا لابھ سنتُشٹو دنداتیتو وِمتسرہ سمو سِدھو اسِدھو چ کرتوا اپی ن نِبدھیتے۔ اَمیُک عرض۔ پرٛٮ۪تھ کُنہِ منٛز بیٚیہِ پرٛٮ۪تھ حاساتن من سنژت یُس آسہِ تھاوان، سۄکھ دۄکھ تہٕ ہرشس بیٚیہِ شوٗکس منٛز من یس ویاکُل آسہِ نہٕ گژھان۔ سیدی اسیدی منٛز ہیوٗوٕے روزان، کرم یوگی بٔنِتھ تِمن بنٛد چھُنہٕ گژھان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 23ہِم شلوک۔ گت سنگسہِ مُکتسہِ گیان اوستھ چیتسا یگیاچرت کرم سمگرم پرولیتے۔ اَمیُک عرض۔ سنسارُک موہ مایا ترٛٲوِتھ، آورٲوِتھ دِویہِ گیانس منٛز پان۔ پرٛٮ۪تھ وِزِ پرمیشورسٕے ژھانٛڈان، سٲری کرم تس وِلیٖن چھِ گژھان۔ 24ہِم شلوک۔ برہم ارپنم برہم ہویہ برہم اگنو برہمناہُتم برہم ایو تین گنتویم برہم کرم سمادھنا۔ اَمیُک عرض۔ سمرن کرِ یُس درٛڈ نِشچے سان، نٮ۪تھ نِرنتر کیول میونُے ناو۔ کرمن پننٮ۪ن مے پُشراوان، سُے چھُ پرمیشور درشُن کران۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 25ہِم شلوک۔ دیومیو اپرے یگیم یوگِنا پرے اُپاستے برہم اگنو اپرے یگنم یگنینیو اُپجیوتی۔ اَمیُک عرض، 25ہِمہِ شلوکُک۔ کینٛہہ چھِ دیوی تہٕ دیوتا پوٗزان، سورُے ارپن چھِ تِمنٕے کران۔ ارپن یگنس تہٕ ہونس چھی کران۔ زٲنِتھ تس پرمیشور تہٕ بھگوان، ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 27ہِم شلوک۔ شروترادیٖنۍ اِندرٛیانی اَنیہِ سَیَم اَگنِشُ جُہوتی۔ شبدادیٖنۍ وِشیان اَنیہِ اِندرٛیہِ اَگنِشُ جُہوتی۔ اَمیُک ارتھ، برٛہمچٲرۍ روٗزِتھ اِندرٛین وَش کران، روٗزِتھ گرٛہستی ناو میون سوران۔ میونُے بھجن کیٖرتن کیول کران، وِشین تہٕ کرمن مے ارپن کران۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 27ہِم شلوک۔ سروانیندرٛیہِ کرمانی پران کرمانی چ اپرے۔ آتم سنیم یوگو گنو جُہوتی گیان دیٖپِتے۔ اَمیُک ارتھ، کینٛہہ یوگی گیان روٗپی پرکاش سۭتۍ من تہٕ اِندرٛین وَش کٔرِتھ ہٮ۪کان، پرٛانن پننٮ۪ن وَش تِم کٔرِتھٕے، سارنٕے کرمن مے ارپن کران۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 28ہِم شلوک۔ درٛوِیہِ پرٛگیا تپو یجنا یوگ یجنا تتھا پرے۔ درٛوِیہِ یجنا تپو یجنا یوگ یجنا تتھا پرے۔ سوادھیای گیان یجنا چ یتیو سمشت ورتہ۔ اَمیُک، 28ہِمہِ شلوکُک ارتھن۔ تیاگ سورُے کٔرِتھ اُپواس کینٛہہ کران، گُر تپ جپ کینٛہہ زنمن کران، کینٛہہ یوگ ابھیاس کِنہِ ژھانٛڈان، کینٛہہ ویدن منٛز چھِ دِویہِ گیان ژھانٛڈان۔ 29ہِم تہٕ 30ہِم شلوک یِکوَٹَے۔ اپانے جُہوتی پرانم پرانے اپانم تتھا پرے۔ پراناپان گتی رُدھوا پرانایام پراینہ۔ 30ہِم شلوک۔ اپرے نیت آہارا پرانان پرانیشُ جُہوتی۔ سروےپیتے یگن وِدھو یگہِ کھیپت کلمشا۔ 29ہِمہِ تہٕ 30ہِمہِ شلوکُک ارتھ یِکوَٹَے۔ کینٛہہ شاہ کھارنس تہٕ والنس چھِ وَش کران، پرانایم کٔرِتھ پران مے پُشران۔ یوگ ابھیاس سۭتۍ پنُن شاہ وَش کٔرِتھ، آہار تہٕ وِہار سورُے چھِ ترٛاوان، سورُے ارپن پرمیشورس کٔرِتھ، پرانن پننٮ۪ن سواہا تِم کران۔ یتھ یگنس منٛز سواہا کٔرِتھٕے، ناش سارنٕے پننٮ۪ن پاپن کران۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 31ہِم شلوک۔ यज्ञ सृष्टामृतभुजो यान्ति ब्रह्म सनातनम्। नायं लोकोऽस्ति यदयज्ञस्य कुतोऽन्यः कुरु सतम्। नायं लोकोऽस्ति यदयज्ञस्य कुतोऽन्यः कुरु सतम्। اَمیُک ارتھ، امرت سمجھِتھ یگیہ کِس نویدس، پرمیشور سُنٛد انبھو سُے کران۔ امرت سمجھِتھ یگیہ کِس نویدس، پرمیشور سُنٛد انبھو کران۔ اَمہِ انبھو ورٲے سۄکھ ییٚتہِ نہٕ میلان، پرلوکس منٛز تہِ سۄکھ تس نہٕ میلان۔ ارجنس پانے شری کرشن بھگوان دیوی گیانُک پاٹھ پرناوان، دیوی گیانُک پاٹھ پرناوان۔ ہرے کرشنا۔ آز مہرا پٔر 31ہِم شلوکس تام، وۄنۍ پرو وارٕ کارٕ پگاہ 32ہِم شلوک۔ نمسکار، مہرا چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ، تۄہہِ چھُو سارنٕے میون پرنام۔ بوٗزِو مہرا بھگوت گیتا، یَتھ چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ بوزو، أسۍ تہِ پرو۔ یہِ چھُ ژوٗرِم ادھیاے چلان۔ وُنیُک تام پٔرۍ ژوٗرمہِ ادھیایہِ اَسہِ 31 شلوک۔ آز پرو 32ہِم شلوک۔ ہری اوم، اوم پرماتمنے نمہ۔ 32ہِم شلوک۔ एवं बहुविधा यज्ञा वितता ब्रह्मणः मुखे। कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्षसे। اَمیُک ارتھ، ویدن منٛز یہِ سورُے وٮ۪ژھنٲوِتھ، زٲنِتھ یہِ سورُے کرمن ہُنٛد گیان۔ یُس ییٚمہِ شریٖر، من تہٕ اِندرِیو نٮ۪بر درٛاو، گیان یُتھ سمجھِتھ مُکتی چھُے پرٛاوان۔ ارجنس پانے شری کرشن بھگوان دیوی گیانُک پاٹھ پرناوان۔ یُس ییٚمہِ شریٖر، من تہٕ اِندرِیو نٮ۪بر درٛاو، گیان یُتھ سمجھِتھ مُکتی سُے پرٛاوان۔ ارجنس پانے شری کرشن بھگوان دیوی گیانُک پاٹھ پرناوان۔ 33ہِم شلوک۔ श्रेयान् द्रव्यं यत् यज्ञात् ज्ञानयज्ञः परन्तप। सर्वं कर्म अखिलं पार्थ ज्ञाने परिसमाप्यते। اَمیُک ارتھ، سنسار روٗپی ویوہار یگیہ کھۄتہٕ گیان روٗپی یگیہ تھوٚد چھُے آسان۔ گیان روٗپی یگیہ سۭتۍ ہے ارجن کرم بنٛدھنو نِش چھُ مُکتی میلان۔ ارجنس پانے شری کرشن بھگوان دیوی گیانُک پاٹھ پرناوان۔ 34ہِم شلوک۔ तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। اَمیُک ارتھ، گژھ تس نِش آسہِ یُس پوٚز زانان، ژھانٛڈ تس نِش کیول پزرُک گیان۔ چھل کپٹ ترٛٲوِتھ کٔرِتھ ڈنڈوت پرنام، پرٛاوُن گژھِ تس نِش پزرُک گیان۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ اتھ منٛز بھگوت گیان بیٚیہِ دِویہِ گیان، پانے بھگوان چھُ وٮ۪ژھناوان۔ 35ِم شلوک۔ یت گیاتوا ن پُنر موہم ایوم یاسیسی پانڈو۔ یین بھوتانیشیشانی درکشیسی آتمنی اتھو مئی۔ امیُک ارتھ۔ سمجھِتھ گۄرس نِش پزرُک یہِ گیان، سمشے سارے چھِ دوٗر پانے گژھان۔ پرٛٮ۪تھ جایہِ تہٕ پرٛٮ۪تھ زیٖوس منٛز بہٕ آسان، تمہِ گیانہٕ سۭتۍ چھِ سورُے یہِ ہیٚچھان۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 36ِم شلوک۔ اپی چیت اسی پاپیبھیہ سرویبھیہ پاپ کرتم سروم گیان پلوین ایو ورجنم سنتریشسی۔ امیُک ارتھ۔ تھدِ کھۄتہٕ تھوٚد پٲپی کانٛہہ آسی، دِویہِ گیانہٕ سۭتۍ اندھکار دوٗر تس گژھان۔ دِویہِ گیان روٗپی ناوِ پٮ۪ٹھ بِہِتھٕے سنسار دۄکھٕ ساگرس سُے اپور تران۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 37ِم شلوک۔ یتھا ایدانسی سمدھگنہ بھسمسات کُروتے ارجن۔ گیان اگنہ سرو کرمانی بھسمسات کُروتے تتھا۔ امیُک ارتھ۔ نار یِتھے پٲٹھۍ سٲرسٕے بھسم کران، دِویہِ گیانہٕ موہ اندھکارس نشٹ کران۔ امی دِویہِ گیان روٗپی أگنہٕ سۭتۍ کانکشا کرم پھلن ہٕنٛز تہِ چھِ مۄکلان۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 38ِم شلوک۔ ن ہی گیانین سدرشم پوترم ایہ ودیتے۔ تت سویم یوگ سمسدھ کالین آتمنی وندتے۔ امیُک ارتھ۔ دِویہِ گیان کھۄتہٕ ییٚتہِ سنسارس منٛز شرٛوژ بیٚیہِ تھوٚد چھُے کانٛہہ تہِ نا یُتھ گیان۔ گیان یُتھ کرم یوگٕچ وتھ ہاوان، انتہ کرن شۄدھ کٔرِتھ آتما چھِ پرٛاوان۔ ارجنس پانے شری کرشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 39ِم شلوک۔ شرٛدھاوان لبھتے گیانم تتپرः سنیت اندریہ۔ گیانم لبدھوا پرام شانتم اچرینادھگچھتی۔ امیُک ارتھ۔ اِندرِیَن پننٮ۪ن وَش یُس کٔرِتھٕے، سمرپِت یُس دِویہِ گیانَس شرٛدھایہِ سان۔ پرٛٲوِتھ شرٛوژ بیٚیہِ تھوٚد یُتھ دِویہِ گیان، جل جل چھُ منٕچ سُہ شانتی پرٛاوان۔ ارجُنَس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 40ہِم شلوک۔ اگیا چ اشرٛددھانا چ سنشیاتما ونشیتی۔ نایم لوکو استہ ن پرا ن سکھم سنشیاتمنঃ۔ اَمیُک ارتھ، شرٛدھا رٔہِت اگیٲنی موٗرکھ اِنسان، سنشے شاسترن یُس آسہِ تھاوان، بۄدھ برٛشٹ اَمہِ اندھکار سۭتی گژھان، یتھ بیٚیہِ پرلوکس سۄکھ تس نہٕ میلان۔ ارجُنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان، دِویہِ گیانُک پاٹھ پرناوان۔ 41ہِم شلوک۔ یوگ سنیست کرمانم گیان سنچن سنشیم، آتمونتم ن کرمانی نبدھنتی دھننجیا۔ 41ہِم شلوکُک ارتھن، کرم یوگ سۭتۍ یُس پننٮ۪ن کرمن پرمیشورس سورُے کرِ ارپن، یُس کرِ سارنٕے سمشین ناش، کرم بندھنو نِش سُے چھُے مۄکلان۔ ارجُنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 42ہِم شلوک۔ تسمات گیان سمبھوتم ہృدستھم گیاناسنا ہاتمنا، چھتوا اینم سمشیم یوگم آتِشٹھ اُتِشٹھ بھارت۔ اَمیُک ارتھ، اگیانُک اندھکار بیٚیہِ سمشین پننٮ۪ن دوٗر کر دِویہِ گیان سۭتۍ ہے ارجُن۔ دھرم کرم چون یُدھ چھُے کرنُے، تھوٚد وۄتھ کرم یوگ گژھ ژٕے پالان۔ ارجُنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ بھگوت گیتایہِ ہٕنزِ ژوٗرمہِ ادھیایہِ منٛز دِویہِ گیانٕچ وتھ سُہ اَسہِ ہاوان۔ اتھ منٛز بھگوت گیان بیٚیہِ دِویہِ گیان پانے بھگوان چھُ وٮ۪ژھناوان، پانے چھُ بھگوان وٮ۪ژھناوان۔ اوم تت ست اِتی شرٛیٖمد بھگوت گیٖتاسُ اُپنِشدسُ برٛہم ودیایام یوگ شاسترے شرٛی کرٛشن ارجُن سنوادے گیان کرم سنیاس یوگ نام چتُرتھو ادھیایہ۔ ژوٗرِم ادھیاے مہرا وٲژ اند۔ ہری اوم تت ست، ہری اوم تت ست، ہری اوم تت ست۔